شاباش، چلاو سا فیس بُک، چلاو سا ٹِک ٹاک، چلاو۔ یورٕ پٔرٕکھ بانٛگ تہِ، مےٚ اوس تراویح گژھُن۔ مگر وٕنہِ چھِ 10 مِنَٹ، رُک، بہٕ گژھٕ وٕنہِ۔ روٗد پٮ۪وان، بیٚیہِ چھِ 10 مِنَٹ۔ شاباش، بیٚیہِ ہسا چلاو ژٕ۔ او، ژٕ مَزٕ کیٛاہ چھِ اَتھ ویٖڈیوَس؟ آہ، اَتہِ یِہوٚے آے لَگہِ۔ شاباش۔ آہ، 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 ژٕ وٕچھ تۭر۔ تانٮ۪تھ گِنٛدَے پانہ گیمہ بہٕ۔ وٕنہِ چھِ 20 مِنَٹ۔ 5، 2 مِنَٹ چھِ وٕنہِ۔ وَنان میون بنٛد، یُس یہِ گیم گِنٛدِ پانَے۔ شاباش، ویری گُڈ۔ آے شاباش، گے گیم۔ گِنٛد سا گیم، نٮ۪مازِ چھَنہٕ آسان گژھُن۔ ژٕ اَتہِ کۭژاہ تۭر چھِ لَگان۔ وٕنکیٚنَس بہٕ گژھُن تراویح، سُہ چھِ مولوی صٲب لاگان تَتہِ 1.5 گٲنٛٹہٕ۔ مطلب بہٕ نیرَے۔ ہے، ژٕے نیر، ژٕ کوٚت نیرَکھ؟ او۔ مٮ۪نٛگَن پھَلیا۔ بیٚہہ یَتَس۔ تانۍ تانۍ گیمہِ آو کیٛاہ تام مَزٕ، تانۍ تانۍ گِنٛدو۔ مَزٕ کیٛاہ چھِ گیم؟ کَسٹَم چھِ کَسٹَم، گِنٛد کَسٹَم تانۍ۔ آہ، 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 نوٚو اِوٮ۪نٛٹ چھا کیٛاہ تام ترٛوومُت؟ اوہ، اوہ، کر مِشن تانۍ کَمپٕلیٖٹ۔ شاباش، نٮ۪مازِ چھِ آسان گژھُن مٮ۪نٛگَن پھَلیا، اور کوٚت گژھکھ؟ اگر ژٕ نٮ۪مازِ گوٚوکھ، بہٕ کُس رَٹَن ییٚتہِ؟ ہے، شاباش، ژٕ چھُکھ مےٚ پَنُن نفر، ییٚلہِ نہٕ ژٕ مانَکھ، تیٚلہِ کُس مانہِ؟ شاباش۔ وَنان مےٚ لٔج تۭر تہِ، آز چھَنہٕ ہٮ۪کَتھ تہِ کُنے۔ آ، شاباش۔ تانٮ۪تھ گِنٛدو گیم۔ اے، یِتھَے پٲٹھۍ آس ژٕ گیم گِنٛدان پانَے، آس گِنٛد گیم پانَے۔ شاباش، ویری گُڈ۔ آہ، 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 آہ۔ ژٕ وٕچھ، او، نفرا چھِ، نفرا چھِ، مار، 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 مار۔ آے لگے ہیڈ شاٹ، شاباش، very good. You are the pro، شاباش، شۄنٛگ، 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 شاباش، شۄنٛگ سا، شۄنٛگ سا، شۄنٛگ سا، شۄنٛگ۔ ہے مرد، یہِ وۄنۍ ہٲنہِ نہِ گژھٕ دفعہ۔ میون کیٛاہ فٲیدٕ تیٚلہِ دُنیاہَس پٮ۪ٹھ، ییٚلہِ بہٕ ژےٚ دِمَے نٮ۪مازِ گژھنہٕ؟ بیٚہہ ییٚتی یِتھَے پٲٹھۍ، شۄنٛگ ہوکُن، گژھ دفعہ ییٚتہِ۔ میں جیت گیا۔ وقتِ سحر، وقتِ ہے، شوجا، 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 مٮ۪نٛگَن پَلَس یوت چھُکھ بوٚڑ، ژٕ کیٛاہ سحرَس وۄتھکھ؟ تَتہِ چھِ بٔڑۍ بٔڑۍ مۄہنی بیٚہوان دٲلۍ کھا، ژٕ کیٛاہ روزدَر بیٚہکھ؟ یہِ گوٚو میون جال، میٲنِس جالَس منٛز ژٕ بنٛد۔ وٕنہِ چھِ 20 مِنَٹ، شاباش، شۄنٛگ، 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 شاباش، شاباش۔ ژےٚ چھی 11 بجہِ بیٚیہِ چیٚنۍ لِپٹن چاے کیکَس سۭتۍ، کَتھ سۭتۍ؟ کیکَس سۭتۍ۔ ژٕ وٕچھ ییٚلہِ ژٕ 11 بجہِ بیٚیہِ چٮ۪کھ نا کیکَس سۭتۍ چاے، مَزٕ کیٛاہ یی، بہٕ تہِ کھٮ۪مہٕ، نَتہٕ کیٛاہ کھٮ۪مہٕ بہٕ دۄہَس، آے لَگَس۔ ہے شۄنٛگ تا کیٚمۍ بَلاے روٚٹنَکھ، ہے شۄنٛگ پاگلا۔ وٕنہِ چھِ 10 مِنَٹ، شاباش، شاباش۔ Very, very good, you are a good boy، شاباش۔ شوجا، ژےٚ چھی صُبحَس دُکانَس پٮ۪ٹھ کھیٚنۍ چیٚنۍ ڈِو بوتل چھی نا چیٚنۍ۔ اگر ژٕ روزدَر بیٚہکھ، ژٕ کھٮ۪کھا زہر کھٮ۪کھا؟ روزدَر بیٚہنہِ چھِ آز درٛامُت۔ شۄنٛگ، شاباش، یِتھَے پٲٹھۍ کۄلہٕ مٮ۪نٛگَن پھَلہِ روزدَر بیٚہنہِ چھِ گژھان۔ بیٚہہ أتی وۄنۍ مَر أتی وَنہٕ روزدَر بیٚہہ۔ بیٚہہ أتی، ژےٚ دِمَے بہٕ تھوٚد وۄتھنہٕ۔ مےٚ وَنان شیطان بَچہٕ کینٛہہ، ژٕ کیٛاہ روزدَر دِوَے بیٚہنہٕ بہٕ۔ بیٚہہ یِتھَے پٲٹھۍ، شاباش۔ ٹایم مۄکلیو۔ ہاے ہاے، ٹایم مۄکلیو۔ وۄنۍ کیٛاہ کَرو وۄنۍ اَتہِ بِہِتھ؟ ٹایم مۄکلیو۔ جادو۔ شۄنٛگو۔ اسے بولتے ہیں چل جا جادو، میرا جادو تجھ پہ قابو۔ شاباش، وۄنۍ وٲتۍ برابر 11 بجہِ بٲگۍ۔ وۄنۍ کیٛاہ چھُے دۄہَس کَرُن؟ شاباش، بہٕ نیرٕ، ہا؟ شاباش۔ ہے گوٚبرا، وۄتھ تھوٚد۔ او۔ ژٕ وَن تہٕ مےٚ سحر کیٛازِ کھیوٚوُتھ نہٕ ژےٚ؟ ژٕ کیٛازِ ووٚتھُکھ نہٕ سحرَس؟ وَنیٛومَے مےٚ کٔرۍ زِ آلو۔ ہاں؟ ژےٚ کوٚر مےٚ آلو ساس۔ مےٚ نا بوزُے نہٕ آلو۔ آلو ساس کوٚر مےٚ ژےٚ مےٚ سحر۔ آلو نہ بوزُن۔ یوکُن بوز، نٮ۪مازِ ٲسۍ نِکۍ شُرۍ ٲسۍ نٮ۪مازِ۔ ژےٚ کھۄتہٕ لۄکٕٹۍ شُرۍ ٲسۍ نٮ۪مازِ۔ ژٕ کیٛازِ نٮ۪مازِ؟ تُل اوکُن بَلاے تَتھ نٮ۪مازِ۔ وۄتھ تھوٚد۔ ہُہ لوگا پَٹھا، وۄتھ تھوٚد، دَوا چھَکُن، وۄتھ تھوٚد۔ نہ ووٚتھُکھ سحرَس نہٕ کینٛہہ۔ وۄتھ تھوٚد، جلدی ییٖزِ، ہاں؟ بہٕ چھُسے پرٛاران نیٚبرٕ کَنہِ۔ او کاج تِمَر کون۔ ہے، مُتہِ ووٗنٛٹا، ژٕ کَتھ تُلمُت تھوٚد مےٚ؟ اَسہِ گوٚو نا ژیر، وۄتھ تھوٚد۔ ژیر ہا گوٚو، وۄتھ تھوٚد، دَوا چھِنا چھَکُن۔ وۄتھ نا، وۄتھ مےٚ سۭتۍ یُن، وۄتھ۔ اَلہٕ بوٗٹھ یَپٲرۍ کِنۍ، پَکہٕ باتھ روٗم۔ پَکہٕ، پَکہٕ باتھ روٗم۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لا الہ الا اللہ، لا الہ الا اللہ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ اہن حظ، آ، ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ۔ اہن حظ، آ۔ ٹھیٖک۔ درسگاہ پٮ۪ٹھ حظ آمٕتۍ، دارالعلوم پٮ۪ٹھ۔ ٹھیٖک چھُ۔ اہن حظ، آ، چندس منٛز، اَتہِ چھِ واریاہ بَچَس پَران، ییٚتہِ ژےٚ چھِ نہٕ چندس کِہیٖنۍ، ژےٚ نہ چھِ نہٕ چندس پَلو پَشان، سورُے کھیوٚن چیوٚن، راتُک قیام، سورُے حظ یِمَن أتی۔ ژےٚ چھِ نہٕ چندس سُہ چھِ فِرٛی آسان۔ نہ، نہ، ییٚتہِ حظ چھِ أسۍ خرچاوان ییٖتیٛاہ حظ، مطلب، دۄہَس۔ سُہ پرٛیویٹ سکوٗلَس منٛز بَچہٕ آسان پَران، وٕچھ حظ تٔمِس کۭژاہ خرچہِ چھِ یِوان۔ اگر بَچَس مان ژٕ 3000 رۄپیہِ کِراے، پَتہٕ حظ ژٕ باقی تٔمِس خرچات۔ سُہ چھُ لگ بگ اَکھ بَچہٕ گژھان 10,000 پٮ۪ٹھ رٮ۪تَس تیار۔ اَتھ تہِ چھِ رۄپیَس 10-15، اَتہِ چھِ یِہوٚے پٮ۪وان اَسہِ سوٚمبراوُن صدقہٕ زکات۔ یِہوٚے چھِ یِم فِرٛی یِمَن بَچَن غریٖبَن مِسکیٖن پَرناوان۔ وۄنۍ زَن آسہِ نہٕ ییٚتہِ کینٛہہ، یِم غریٖب بَچہٕ چھِ کَپٲرۍ حظ پَران؟ بکواس بنٛد۔ اَسہِ چھِ اَنُن ژیٖرۍ ہٮ۪نٛدٕ وٮ۪نٛدٕ، خربوز، بیٚیہِ چھِ وۄنۍ ژٔٹِو حظ رٔسیٖد تُہۍ۔ ژےٚ چھِی نہٕ کینٛہہ پونٛسَے چندَس، ژےٚ چھِی نہٕ کینٛہہ، ژےٚ چھِی نہٕ کینٛہہ چندَس، ژےٚ چھِ ژیٖرۍ ہٮ۪نٛدٕ وٮ۪نٛدٕ اَنُن۔ تھاو وٕچھو پَتہٕ، مےٚ نہ وٕنکیٚنَس کِہیٖنۍ۔ ژےٚ چھِی نہٕ چندَس کِہیٖنۍ۔ نہ، وٕچھ حظ، اَتہِ چھِ آز مےٚ نہ کِہیٖنۍ۔ ژےٚ چھِی نہٕ چندَس کِہیٖنۍ، ژےٚ چھِ ہٮ۪نٛدٕ وٮ۪نٛدٕ اَنُن، شاباش۔ وۄنۍ گوٚو بٔٹوٕ چھِ خٲلی، مےٚ چھِنہٕ کِہیٖنۍ چندَس۔ ژےٚ چھِ ژیٖرۍ ہٮ۪نٛدٕ وٮ۪نٛدٕ اَنُن، آے شاباش۔ بہٕ معٲفی آز، بہٕ گوٚو صُبحَس اِنشاء اللہ۔ بیٚکہِ ساتہٕ ہیٚکہِ نا تَمہِ ساتہٕ۔ اَدٕ کھسو کٔرِتھ چا۔ ویری گُڈ، یَس، شاباش۔ اَدٕ کیٛاہ، بہٕ دِمو بیٚکہِ ساتہٕ۔ اَدٕ حظ، ٹھیٖک۔ اَدٕ کیٛاہ، ٹھیٖک چھُ۔ یَس، شاباش۔ کیٛاہ تسبیح پَران؟ ہے، ترٛاو یَلہٕ تسبیح، ہے، ترٛاو یَلہٕ تسبیح، کیٛاہ تسبیح پَران؟ ہے، ترٛاو یَلہٕ، ہے، تسبیح ترٛاو تہٕ یَلہٕ۔ آ، مےٚ چھِ یِہوٚے کارٕے، مےٚ چھَنہٕ کٲنٛسہِ دِنۍ کانٛہہ نیک کٲم کَرنَے۔ کیٛاہ فٲیدٕ چھِ ژےٚ دِمَے بہٕ نٮ۪مازِ گژھنہٕ کُل؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ کیٛاہ چھُکھ سلام کران؟ وٕچھ تہٕ مےٚ کُن کر تہِ وٕچھان۔ ٹھیٖک حظ چھُ، ٹھیٖک۔ دارالعلوم پٮ۪ٹھ حظ چھِ آمٕتۍ۔ مایِک کَتہِ چھُ کَلہٕ؟ مایِک کَتہِ ٹھوٚپ گوٚو؟ کَمہِ دارالعلوم پٮ۪ٹھ؟ یہِ چھُ یور حظ ہَنٛدار سایڈ۔ کَمہِ دارالعلوم پٮ۪ٹھ؟